السلام علیکم ورحمۃ اللہ وبرکاتہ۔ قربان چھُ وٲجِب اور ہر تٔمِس اِنسانَس پٮ۪ٹھ چھُ وٲجِب یُس مالدار آسہِ۔ قربٲنی منٛز چھُ یِوان مالدٲری ہُنٛد اعتبار پانٛژو طریٖقو کرنہٕ۔ یا تہِ گوٚژھ آسُن سۄن 7.5 تولہٕ، یُس تقریٖباً 86 گرام چھُ گژھان، یا تہِ گوٚژھ آسُن رۄپھ چٲنٛدۍ، یعنی سِلور، سُہ گوٚژھ آسُن 52.5 تولہٕ، یا گوٚژھ آسُن اَمیُک قۭمَتھ۔ قۭمَتھ چھُ تقریٖباً اَتھ گژھان، اگر أسۍ آز چٲنٛدۍ کٕنو، تَتھ چھُ تقریٖباً گژھان 45,000 رۄپیہِ قۭمَتھ۔ یا گوٚژھ آسُن یوٗتاہ سامان، سامانِ تجارت، یعنی یُس تہِ کانٛہہ اِنسان کانٛہہ چیٖز کٕنان چھُ، چاہے پَتہٕ دُکانَس منٛز چھُ تھاوان یا گَرِ چھُ تھاوان، اگر سامانِ تجارت تہِ 45,000 رۄپیہِ آسہِ، تٔمِس پٮ۪ٹھ تہِ چھُ قربان آسان وٲجِب۔ یا اگر کٲنٛسہِ گَرِ ضروٗرت کھۄتہٕ زٲیِد سامان آسہِ، مثال کے طور پر، گَرِ چھِ ایکسٹرا بستر، ایکسٹرا پَلو، ایکسٹرا بانہٕ وغٲرٕ، یعنی یِم ضروٗرت کھۄتہٕ زٲیِد چھِ، یِم نہٕ استعمال چھِ گژھان کِہیٖنۍ۔ بس یِتھَے کٔنۍ کانٛہہ تقریٖب وغٲرٕ آسہِ، تَتھ پٮ۪ٹھ چھِ استعمال گژھان، پنٛنہِ خٲطرٕ چھِنہٕ تِم استعمال گژھان کینٛہہ۔ یا ٹی وی وغٲرٕ چھِ آسان آز، یِمَن سارنٕے چیٖزَن تہِ یی قۭمَتھ لگاونہٕ۔ اگر سُہ آسان چھُ 45,000، یعنی 45,000 یا تَمہِ کھۄتہٕ زیادٕ، تِمَن پٮ۪ٹھ تہِ چھُ قربان وٲجِب۔ یعنی تقریٖباً اگر أسۍ پنٛنہِ جایہِ سَنو، کٔشیٖرِ منٛز چھِ تقریٖباً اکثر لوٗکھ تِم، یِمَن قربٲنی وٲجِب چھِ گژھان، چاہے گَرَس منٛز زیُٹھ چھُ، تٔمِس چھِ گژھان، یا پَتہٕ فرداً فرداً الگ الگ چھِ گژھان۔ بیٚیہِ چھُ دوٚیِم چیٖز تہِ اَتھ منٛز یاد تھاوُن کہِ قربان چھِ فردَس پٮ۪ٹھ، یِتھ کٔنۍ نماز فردَس پٮ۪ٹھ چھِ، یِتھَے کٔنۍ چھِ قربان تہِ فردَس پٮ۪ٹھ۔ یعنی اگر گَرَس منٛز ترٛےٚ نفر چھِ یا ترٛےٚ بٲژ چھِ، مول موج تہٕ بیٚیہِ چھُکھ بَچہٕ اَکھ، اور ترٛٮ۪نوَے چھِ کَماوان، اور ترٛٮ۪نوٕنی چھِ 45,000 پٕلَس سیوِنٛگٕز قرضہٕ وغٲرٕ وٲلِتھ، تہٕ تِمَن چھِ ترٛےٚ قربان، تِمَن چَلہِ نہٕ اَکھ قربان کینٛہہ، بلکہِ تِمَن پٮ۪ن ترٛےٚ قربان کَرٕنۍ برابر۔ اگر تِم اَکُے قربان کَرَن، دَپَن، "وَلہٕ سا ترٛٮ۪نوٕنی ہِنٛدِ طرفہٕ وَسہِ نَکھ"، سُہ وَسہِ نہٕ نَکھ کینٛہہ۔ حدیث پاکس منٛز چھُ آمُت، "من وجد سعة ولم يضح فلا يقربن مصلانا۔" اگر ہسا کٲنٛسہِ گُنجٲیش آسہِ قربٲنی کرنٕچ، ییٚمِس وُسعت آسہِ، گُنجٲیش آسہِ، پتہٕ کرِ نہٕ سُہ قربان کِہیٖنۍ، تٔمِس ہسا پزِ نہٕ سٲنِس عیٖدگاہس منٛز تہِ یُن کِہیٖنۍ، کیازِ کہِ یہِ چھُ بڑٕ اہم وٲجِب، تہٕ لہذا اَمیُک چھُ بڑٕ اہتمام کرنٕچ ضروٗرت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔